السلام عليكم ورحمة الله وبركاته. آز وندو تۄہہِ خۄدا سٕنٛدِس گَرَس مُتعلق. خۄدا سٕنٛدِس گَرَس چھُ وَنان کعبا شریٖف تہٕ یہِ چھُ عرب مُلکہٕ کِس مکہ شہرس منٛز. یہِ چھُ أکۍ بُزرگن تہٕ تِہنٛدۍ فرزندن بنومُت. أمِس بُزرگس اوس ناو حضرت ابراہیم علیہ السلام تہٕ فرزندس اوسُکھ ناو حضرت اسماعیل علیہ السلام. یِمو مٲلۍ پوٚترو بنوو یہِ گَرٕ سٮ۪ٹھاہ محبتہٕ تہٕ محنتہٕ سان. خۄدایَن اوس یِمن ووٚنمُت اتھ جایہِ یہِ گَرٕ بناوُن. پوٗرٕ دُنیاہٕکۍ مُسلمان چھِ ذِلحجس منٛز اتھ گَرَس أنٛدۍ أنٛدۍ گژھان جمع تہٕ خۄدا سٕنٛز عبادت کران. اتھ عبادتس چھِ وَنان حج. حج چھُ اسلامُک اکھ اہم رُکُن تہٕ یِم حج چھِ کران تِمن چھِ وَنان حٲج صٲب. خۄدا سُنٛد گَرٕ یعنی کعبا شریٖف آو تَنہٕ پٮ۪ٹھٕ آز تام واریاہ لَٹہِ نَیہِ سَر تعمیٖر کرنہٕ تہٕ حجس دوران چھِ اتھ پٮ۪ٹھ یِوان غِلاف ترٛاونہٕ. یِم حجس چھِ گٔمٕتۍ اللہ تعالیٰ کٔرِن تِہُنٛد حج قبوٗل تہٕ یِم نہٕ گٔمٕتۍ چھِ اللہ تعالیٰ واتنٲیِن تِمن تہِ اور جلدی تہٕ میون تہِ چھُ تَمنا بہٕ تہِ گژھٕ اور گژھٕنۍ اِنشاء اللہ وما علینا الا البلاغ المبین.